اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ پیارے بچو، ہمارے ٹاپک کا نام ہے میجرمنٹ۔ ٹاٹھیو بچو، اَسہِ پوٚر اَمیُک لانگر تہٕ شارٹر۔ یہِ پوٚر اَسہِ راتھ۔ أکہِ تۄہہِ پوٚروٕ، ییٚتہِ چھِ پٮ۪نسَل زٕ ہٲیِتھ، اَکھ چھُ ہٲیِتھ شارٹر، بیٛاکھ چھُ ہٲیِتھ لانگر۔ یہِ ہیوٗ پٮ۪نسَل چھُ ہٲیِتھ شارٹر، یہِ چھُ اَمہِ نِش بوٚڑ، یَتھ چھُ ہٲیِتھ لانگر۔ أکہِ یہِ ہِش لیڈر چھِ ہٲیِتھ شارٹر، یہِ چھُ ساروِیو کھۄتہٕ یِمہِ نِش بٔڑ لیڈر، اَتھ چھُ ہٲیِتھ لانگر۔ یِتھَے کٔنۍ چھُ آز اَسہِ پَرُن لانگیسٹ، شارٹیسٹ۔ ییٚتہِ چھِ ٹاٹھیو بچو یِم ہٲومٕتۍ پیپر ترٛےٚ، ریڈ پیپر ترٛےٚ چھِ ہٲومٕتۍ وۄزٕلۍ مرژٕوانٛگن۔ أکہِ یہِ چھُ ساروِیو کھۄتہٕ بوٚڑ، یہِ چھُ تَمہِ نِش لۄکُٹ، یہِ چھُ ساروِیو کھۄتہٕ لۄکُٹ۔ یُس أسۍ لانگر ٲسۍ پَران، یہِ ٲسۍ دۄنٕے منٛز یِوان کَمپِیَر کَرنہٕ، یُس اَسہِ راتُک تانٮ۪تھ پوٚر۔ اَکھ اوس یِوان لانگر وٕچھنہٕ، بیٛاکھ اوس وٕچھُن یِوان شارٹر۔ مگر ییٚتہِ چھِ ہٲیِتھ سٲنِس سبقَس چھِ یہِ، سون سبق چھِ ییٚتہِ لانگیسٹ، شارٹیسٹ۔ یہِ چھُ دۄیو کھۄتہٕ علاوَن منٛز یِوان وٕچھنہٕ۔ دۄیو کھۄتہٕ علاوَن منٛز۔ أکہِ یِم چھِ ہٲومٕتۍ ریڈ پیپر ترٛےٚ، دۄیو کھۄتہٕ علاوٕ چھِ، اَتھ منٛز چھُ وٕچھُن اَسہِ لانگیسٹ کُس چھُ تہٕ شارٹیسٹ کُس چھُ۔ أکہِ یہِ چھُ گۄڈٕنیُک ریڈ کَلر پیپر تہٕ یہِ چھُ بیٛاکھ ہیوٗ، یہِ چھُ بیٛاکھ ہیوٗ۔ ساروِیو کھۄتہٕ بوٚڑ چھُ أکہِ یہِ ہیوٗ مرژٕوانٛگُن، اَتھ لیوٗکھ اَسہِ لانگیسٹ۔ لانگیسٹ۔ یِتھ پٲٹھۍ أسۍ، اَمہِ پَتہٕ چھُ ساروِیو کھۄتہٕ لۄکُٹ أکہِ یہِ ہیوٗ، اَتھ لیوٗکھ اَسہِ شارٹیسٹ۔ لانگیسٹ، شارٹیسٹ۔ یِم چھِ، لانگیسٹ گوٚو ساروِیو کھۄتہٕ بوٚڑ، شارٹیسٹ گوٚو ساروِیو کھۄتہٕ لۄکُٹ۔ یہِ چھِ یِوان وٕچھنہٕ، کَمپِیَر کَرنہٕ دۄیو کھۄتہٕ علاوَن منٛز۔ یِتھَے کٔنۍ چھِ وَنان ٹِک دِ لانگیسٹ۔ یِم چھِ ترٛےٚ سپوٗن ہٲیِتھ ییٚتٮ۪تھ، ترٛےٚ چمچہٕ چھِ ہٲیِتھ۔ یِمو منٛز چھِ ٹِک دِنۍ تَتھ چمچَس یُس ساروِیو منٛز لانگیسٹ چھُ، یُس ساروِیو منٛز بوٚڑ چھُ، زیوٗٹھ چھُ، یُس ساروِیو منٛز زیوٗٹھ چمچہٕ چھُ۔ یہِ چھا، یہِ چھا، یہِ چھا؟ یُس یہِ تۄہہِ باسیو، تَتھ دیٖزیو تُہۍ ٹِک، یہِ چھُ تۄہہِ ہوم ؤرٕک۔ یِتھَے کٔنۍ چھِ ہٲیِتھ ییٚتہِ میز۔ میز گٔے وَچہِ۔ یُس what أسۍ کھٮ۪وان چھِ، ییٚکیٛاہ چھِ ہٲیِتھ ترٛےٚ وَچہِ۔ أکیٛاہ اَکھ چھِ یہِ ہٲیِتھ، بیٚیہِ چھِ یہِ، بیٚیہِ۔ اَتھ منٛز چھُو تُہۍ وٕچھِنۍ لانگیسٹ ساروِیو منٛز کُس ہِش چھِ بٔڑ۔ لانگیسٹ گوٚو ساروِیو کھۄتہٕ بٔڑ۔ کُس ہِش چھِ، تَتھ دیٖزیو تُہۍ ٹِک۔ یہِ چھا بٔڑ، یہِ چھا بٔڑ، یُس یہِ بٔڑ آسیو، تَتھ دیٖزیو تُہۍ ٹِک۔ یِتھَے کٔنۍ چھِ بیٛاکھ ٹاٹھیو بَچو، ٹِک دِ شارٹیسٹ۔ یُس ساروِیو کھۄتہٕ لۄکٕٹ چھِ، تَتھ چھِ دِنۍ ٹِک۔ شارٹیسٹ گوٚو ساروِیو کھۄتہٕ لۄکٕٹ۔ أکیٛاہ ییٚتہِ چھِ یِم ہٲومٕتۍ سِٹِکہٕ ترٛےٚ، یَتھ أسۍ لورِ چھِ وَنان، لورِ ترٛےٚ چھِس ہاومٕژ۔ یِمو منٛز کُس ہِش چھِ ساروِیو منٛز لۄکٕٹ ہِش لوٗر، تَتھ دیٖزیو تُہۍ ٹِک۔ ٹاٹھیو بَچو، یہِ چھُو تۄہہِ ہوم ؤرٕک، یہِ ہٲوزیو مےٚ۔ خدا حافظ۔